اسلامُ علیکُم دوستو دُنیاہَس منٛز چھِ لگ بگ 1.5 لَچھ لُکھ دۄہَس مَران تُہُنٛد دۄہ اوس نہٕ آز کینٛہہ تُہۍ مٔنگِو شُکُر خۄدایَس کُن سون دۄہ اوس نہٕ آز کینٛہہ اِسلیے یُس یہِ دۄہ تُہۍ کٔڑِو سُہ کٔڑِو خۄش سان خۄشحال ییٖژاہ یَتھ بَٹنَس چھِنہ ویلیوٗ تیوٗتاہ چھُنہٕ تُہٕنٛز زِندگی کینٛہہ